بہرحال، أسۍ کیٛاہ خراج عقیدت ہٮ۪کو پیش کٔرِتھ؟ مگر عیٖد سُنٛد چھُ حق، تِکیٛازِ کینٛہہ مرثی چھِ تِم، یِمن منٛز عابد صٲبس یعنی روح اوس، یِم اوس سُہ زیادٕ پسنٛد کران۔ تِموٕے منٛز تُلہٕ بہٕ اکھ یاد واجِنۍ مرثی انشاءاللہ۔ تہٕ حضرت زہرا تھٲیِو سون پرُن قبوٗل۔ آمین۔ محبو ہدے علی مرتضیٰ بلند صلوات۔ اللهم صل على محمد۔ یا اللہ۔ وُچھ اکے آوازِ ونو چون بارگاہ حمد۔ محمد و آل محمد۔ تَلہٕ حض ؤنِو، بارگاہ حمد۔ اکے آوازِ ونو مورِ فتح کرتم عطا مورِ۔ اللهم صل على محمد۔ کرتم عطا مورِ۔ اللهم صل على محمد وآل محمد۔ عظیٖم دۄہ چھُ، منٛگنٕکۍ دۄہ چھُ، ماہِ رجب چھُ۔ یَتھ منٛز دیُت خۄدا تعالیٰ ہن توفیٖق، أسۍ بیٖٹھۍ یَتھ مجلِسہِ منٛز۔ بیٚیہِ چھُ یہِ مخصوٗص دۄہ أمِس جناب سُنٛد۔ خۄدا کٔرِنو کاظمین واتُن نصیٖب۔ آمین۔ امام جواد سٕنٛز شہادت چھِ آز۔ یَتھ پٮ۪ٹھ دیُت خۄدایَن توفیٖق انشاءاللہ۔ مورِ فتح کرتم عطا مورِ فتح۔ اللهم صل على محمد۔ چھِ چٲنۍ درگاہ یَلہٕ ترٛٲوزِ حاجات قبلہ۔ نٮ۪بر رحمان چھُکھ ژٕ۔ اللہ واسطہٕ چھِ فاطمہ زہرا۔ تِم آسہِ ییٚمِس أمِس مُشکِل دِلن منٛز پوٗشیٖد راز، یِم نہٕ کٲنٛسہِ ہٮ۪کان بٲوِتھ۔ وَل باو حُسین، ہاو فاطمہ زہرا۔ دوٚپُس، یا اللہ، آز چھِ امام جواد اَسہِ۔ یا اللہ خدایا، یا اللہ۔ اَسہِ چھُ مقبوٗل کربلا سۭتۍ۔ یِمے چھِ شفیع سٲنۍ حاجات کر روا۔ آمین۔ چھے چٲنۍ درگاہ حاجات قبلہ۔ اگر ٹیکسی تہِ بیٚہمو مگر وَنو رحمان چھُکھ ژٕ۔ اللهم صل على محمد۔ کوٚرُتھ پٲدٕ یہِ عالم۔ کھٮ۪تٕے پہن وَنن بہٕ۔ تُہۍ بوٗزِو۔ ژےٚ کَمہِ اخلاص اللهم صل على محمد۔ ژےٚ کَمہِ اخلاص اللهم صل چھِ اَتہِ فیض نِوان۔ گۄڈٕ پٮ۪ٹھ بِہِو نا مولا سٕنٛدۍ ناو۔ ییٚلہِ یہِ دٲیرٕ چھِنا أسۍ گنٛڈان، دٲیرٕ۔ تِم پرٛٲنۍ بُزرگوار ٲسۍ وَنان۔ اِنشاءاللہ أسۍ تہِ۔ ییٚتہِ ذِکرِ حُسین گژھِ، اوٚتَتھ چھُ پنٛجتنہِ پاک اَنان تشریٖف۔ تَوَے چھِ أسۍ دٲیرٕ سجاوان۔ اوٚتَتھ اَنان، یہِ چھُ رحمتُک دٲیرٕ، اوٚتَتھ اَنان تشریٖف۔ تِکیٛازِ دٲیرَس منٛز شوٗبٮ۪م نہٕ نار۔ احترام دٲیرُک تہٕ پوٚز چھُ، پوٚز۔ یِمن احترام۔ یہِ مجلس قبوٗل گژھنہٕ باپتھ سوزو أسۍ ہدیہ جناب زینب کبریٰ سلام اللہ علیہا، لولہٕ سان بُلند اکھ صلوات۔ اللهم صل على محمد۔ اَتہِ فیض نِوان۔ عام و خاص و سورِ عالم۔ اللهم صل على محمد۔ دروازس تل گژھو سر جُکٲیِتھ۔ پروردگار، ژےٚ کِتھ کٔنۍ بنووُتھ یہِ دُنیا، یتھ زرس کُن نظر چھِ کران؟ اگر ژٕ عظمتِ پروردگار چھُکھ یژھان وٕچھُن، ژٕ کر یتھ دُنیاہس نظر، یتھ یتھ چیٖزس نظر کرکھ، پننِس پانس تہِ اگر نظر کر، اتی اکٲے ذات، اتی چھُ سُہ ذاتِ پروردگار۔ اللهم صل على محمد وآل محمد۔ پروردگار، مےٚ دِ توفیٖق، بہٕ تہِ کرٕ چون حمدٕچ وتہِ پکہٕ ہا بہٕ تہِ۔ توفیٖق بخش تہٕ۔ آمین۔ یتھ دِلس کر تہٕ نوٗر مےٚ تہِ عطا۔ آمین۔ تِکیٛازِ پروردگارس نِش چھُنہٕ کانٛہہ بادشاہ، کانٛہہ غلام، نہ، أمِس چھِ سٲری بنٛدٕ ہِہی۔ یُس تہِ اتھ دروازس تل گژھِ، سُہ چھُ اتہِ فیض نِوان۔ آمین۔ پروردگار سٕنٛدِس حضوٗرس منٛز یُس تہِ گژھِ قدم ترٲوِتھ، بیٚیہِ تہِ یِم زن وابستہٕ آسان اہلِ بیتن سۭتۍ، یِمن چھُ پانس تام، یہِ ژھانٛڈن تہِ بنہِ۔ وۄنۍ اگر نہٕ بنان چھُ، یہِ چھُ اَسہِ پانس پننی کمزوری۔ پروردگار چھُ پردٕ پوشی کران، پردٕ پوشی۔ یِم چھِ دعائے عرفٕکۍ الفاظ۔ یعنی امام حسین فرمان، اتہِ کیٛاہ روٗد وۄنۍ پرٕ یتھ چیٖزس بہٕ شُکر کرٕ؟ پروردگار، اتہِ چھُنہٕ وۄنۍ پرے کینٛہہ۔ کٲفی چھُ یُتُے۔ اِنسانَس منٛز اگر بُرٲیی، اگر أمِس کانٛہہ غلطی چھِ گژھان، اَتھ چھُکھ پردٕ ترٛاوان۔ اگر نیکی چھےٚ، سۄ چھُکھ لوٗکن منٛز اُچھالان۔ صلوات پٔرِو۔ اللهم صل على چھِ اَتہِ فیض نِوان عام و خاص و پیرزِ سٲری۔ ؤلِو ذِکرِ خۄدا چھُ، نعتِ رسوٗلِ خۄدا پَرو، کینٛژھا پَتہٕ قصہٕ مۄختصر درس پَرو کَمٕے۔ مگر یُس جوش مجلس گژھان اوس، سُہ اَنو برابر انشاءاللہ۔ پَرٕ ہا ذِکر چون صبح و شام، ہٮ۪مہٕ ہا نہٕ آرام۔ پَرٕ ہا ذِکر چون۔ پَرٕ ہا ذِکر چون صبح و شام، ہٮ۪مہٕ ہا نہٕ آرام۔ پَرٕ ہا ذِکر۔ سٲری بُزرگ جوان وَنان، آسہٕ ہا پَران وحدہ و اللهم صل على محمد۔ پَرٕ ہا ذِکر چون صبح و شام، ہٮ۪مہٕ ہا نہٕ آرام۔ پَرٕ ہا ذِکر۔ آسہٕ ہا پَران وحدہ۔ پروردگار، اگر ژٕ مےٚ توفیق دِکھ، نظرِ عنایت کرکھ، صبح شام آسہٕ پران صرف ذکر پروردگار، یعنی میون وۄتھُن تہِ آسہِ یِہوٚے، میون بِہُن تہِ، کاربار پکُن، اکوے مقصد آسم زندگی منٛز، بہٕ کِتھ کٔنۍ کرٕ چون قرب، بیٚیہِ چٲنۍ رضٲیی حٲصِل۔ پروردگار۔ اللهم صل على محمد۔ خدا تھٲینو بحق فاطمة الزہرا یور یُن قبوٗل۔ آمین۔ کٲفی چھُ وَنُن۔ وۄنۍ وَنہٕ تہِ اشرف انبیاء نعت خوان پٲٹھۍ وَنو دُسرا، یُس چھُ سرورِ۔ یہِ چھُ حضرت زہرا سُنٛد۔ اگر مِصرَس منٛز کوتٲہی گژھِ، سۄلہٕ گژھِ نہٕ گژھٕنۍ کینٛہہ۔ یہِ گژھِ باسُن، أسۍ چھِ ذِکرِ رسوٗلِ خۄدا پران۔ اللهم صل على محمد۔ وۄنۍ وَنہٕ تہِ اشرف انبیاء۔ تَس ؤنِو دُسرا، یُس چھُ سرور۔ اللهم صل على محمد۔ اے کُس رسول اللہ؟ یُس چھُ امہِ بارگاہُک شوٗبان خاندان۔ اللهم صل على محمد۔ یا رسول اللہ، کِہیٖنۍ گژھِ ہا نہٕ پٲدٕ، اگر نہٕ مےٚ چٲنۍ ذات آسہِ ہے پٲدٕ۔ صلوات پٔرِو۔ اللهم صل على محمد۔ وُچھِتھ تسُنٛد شکوہ شان۔ اکے آوازِ ونو توشان قدسی۔ اللهم صل على محمد۔ رضوان توشان، ملک توشان۔ رسول خدای سُنٛد عظمت وُچھ۔ تہنٛدے آیہِ سیوٚدُے نیٖزِ اسرا۔ سبحان الذی اسریٰ۔ ذوالجلالہ بخشس ذوالجلالہ۔ اللهم صل على محمد۔ سمجھ رسول خدا چھُ تھوٚد۔ یا اللہ شفیع چھِ یِہوٚے رحمت للعالمین۔ آمین۔ یہِ سون پرُن کٔرۍ زِ قبوٗل۔ آمین۔ ہسپتالس منٛز چھُ بیمار، ییٚتہِ تہِ اگر کانٛہہ بیمار۔ یا اللہ قسم چھِ جناب رسول خدا۔ یا اللہ واسطہٕ چھِ فاطمہ زہرا۔ دپوس یا زہرا کوٚت گژھن ژےٚ ورٲے؟ یا رسول اللہ ژےٚ ورٲے کوٚت گژھو؟ سفٲرِش کر۔ یا اللہ واسطہٕ چھِ یِمنٕے جنابن ہُنٛد۔ یُس بیمار ییٚتہِ تہِ، مخصوٗص یہِ بیمار ییٚتہِ وقتس منٛز کرُکھ شفایہِ کاملہ۔ آمین۔ انشاءاللہ دپوس یا زہرا نیرہوے نہٕ ییٚتہِ دٔسۍ۔ نیرو۔ عظمت رسول خدا کیٛاہ چھِ؟ یوٚدوَے وُچھِ ہے بہٕ خواب۔ یلہٕ ترٲوزِ سلیمان۔ حضرت سلیمان۔ اللهم صل على محمد وآل محمد۔ اساسو ژٔٹۍ تِمام وَنہٕ بہٕ، تُہۍ تہِ رٔٹِو انشاءاللہ۔ سُہ شوکت اساس۔ اللهم صل على محمد۔ مشہد۔ چھتر شاہی لاگہِ ہے مرواہ بردار۔ مدد کٔرۍ زِ غلامِ خاصو، گویا غلام۔ صل على محمد۔ پیغمبر حضرت سلیمانس ہیوٗ پیغمبر، عظمت رسول خدا کوتاہ بزرگ تھوٚد۔ یُتھُے پیغمبر شوٗبہِ مرواہ بردار، یعنی ممبرس پٮ۪ٹھ آسہِ رسول خدا۔ صلی اللہ علیہ وسلم۔ حضرت سلیمانس ہیوٗ پیغمبر آسہِ واو کران جناب رسول خدا۔ اللهم صل على محمد۔ ہیٚکِو ما بیٚیہِ وَنہٕ بہٕ؟ گویا غلامِ خاصو۔ گویا غلام۔ اللهم صل على محمد وآل محمد۔ ذاکری یوت چھِم برونٛہہ کنہِ۔ بس خانٕے یوت چھِ انشاءاللہ۔ خدا تھٲیِن تُہُنٛد سایہِ بہار۔ آمین میانہِ خدایا۔ نۄم کیٛاہ مِصرٕ پرو نعتِ رسول انشاءاللہ۔ مگر اگر تُہُنٛد ساتھ آسہِ۔ سُہ رسول اعظم نبی محترم، سُہ رسول۔ محمد وآل۔ سُہ رسول اعظم۔ ہے، یِمن چھُ زٕے ٹُکرٕ بکار۔ اوے، اوے۔ نبی محترم، سُہ رسول۔ رسول سبحان، پیغمبر سون رسول۔ پیغمبر سون رسول۔ حضرت زہرا تھٲوِنو یہِ پرُن قبوٗل۔ تۄہہِ چھو پَے خطرٕ کَتہِ چھُ آسان؟ خطرٕ چھُ تٔتھی آسان، ییٚتہِ زیادٕ آسان یاد وٲلۍ۔ اَتہِ چھُ بالکل پٮ۪وان سوٗنٛچِتھ پَکُن۔ صحیح، اَتہِ چھُ خطرٕ۔ تہٕ بہرحال خۄدا تھٲیِن تُہُنٛد یہِ پَرُن قبوٗل۔ آمیٖن۔ ڈَلُن وَلُن، وَنُن تَگہِ یا نہ تَگہِ، ڈَلہِ، بہٕ وَنہٕ، ڈَلہِ۔ مقصد چھُنہٕ ڈَلُن تہٕ تَگیا وَنُن، مقصد چھُ قبوٗل گژھُن۔ آ، بے شک، بے شک گژھِ قبوٗل۔ اگر پھُٹرِتھ تہِ آسہِ، پھُٹرِتھ تہِ۔ فاطمہ زہرا ییٚلہِ نظر کرِ، پتہٕ کیٛاہ چھُ؟ ناز کِہیٖنۍ۔ پتہٕ کیٛاہ چھُ؟ اَتہِ ٲسۍتن کُس تہِ بوٚڑ ذٲتۍ۔ اَتہِ خاکسار۔ نہ، یہِ گژھِ وُترُن فاطمہ زہرا۔ قبوٗلیت گژھِ گژھٕنۍ۔ انشاءاللہ یہِ چھِ سۄ مجلس، حٲجی اگر 1000 آسن حجس، أکِس گژھِ قبوٗل، سٲری یِن واپسٕے أکی سٕے۔ مگر یہِ چھُ مجلس فاطمہ زہرا۔ ییٚتٮ۪تھ اگر أکِس گژھِ قبوٗل، سٲری گژھن رستگار۔ بِلکُل، بِلکُل، آمیٖن۔ اللهم صل على محمد۔ بیٚیہِ ییٚتٮ۪تھ اگر نفر 100 چھِ، 1000، 200 چھِ، 300 چھِ، سٲری ییٚلہِ وَنن یی، بہٕ چھُس ساروٕے کھۄتہٕ پَس یَتھ مجلِس منٛز، یہِ مجلِس کوٚت واتہِ؟ صحیح۔ یہِ واتہِ عروٗجَس پٮ۪ٹھ۔ مطلب، بہٕ آس یور بڈگامہِ پٮ۪ٹھ، بہٕ چھُس یَتھ مجلِس منٛز پانَس وَنان، ییٚتہِ اگر پَستَر چھُ کانٛہہ، سُہ چھُس بہٕ۔ اگر یہِ سٲری دِلَس منٛز وَنَن فاطمہ زہراہَس، خۄدایَس، یہِ کوٚت واتہِ؟ پروردگار ییٚلہِ اَتھ دِلَس نظر کَرِ، دَپہِ، یہِ کیُتھ چھُ؟ ژٕ جُکاو، یہِ تھٔزراے، ژٕ نرماو، ژٕ ژھانٛڈ دُنیا، یہِ دی دُنیا۔ اَتہِ چھُ بالکل۔ بہرحال، حضرت زہرا تھٲیِن یہِ پَرُن قبوٗل۔ سُہ رسولِ اعظم۔ کُنہِ جایہِ چھُ تیز تیز پَہم وَنُن۔ پوٚز چھُ۔ نبی محترم سُہ۔ رسول سبحانہ، پیغمبر سون رسول۔ پیغمبر سون رسول۔ ییٚلہِ کَرِ معراج، خدا کٔرنو مدیٖنہٕ واتُن نصیٖب۔ سُہ نبیَن ہُنٛد تاج ییٚلہِ۔ بیٚیہِ ؤنِو ییٚلہِ زہرا تھٲینو یہِ پَرُن قبوٗل۔ ییٚلہِ کَرِ معراج۔ تِتھ کٔنۍ چھُس بہٕ تۄہہِ پٮ۪ٹھ یہِ ترٛاوان، یعنی یِمن نہٕ یاد آسہِ، تِم تہِ گژھن وَنٕنۍ۔ سُہ نبیَن ہُنٛد تاج ییٚلہِ۔ تَلہٕ حض زُو وَنو، سٲری وَنو۔ ملک ٲسۍ توشانو، پٮ۪ٹھ عرشس ملک۔ رٔٹِو، رٔٹِو۔ سٲری رٔٹِو۔ ییٚمہِ گامہٕ کٮ۪ن امواتن اسلافن بیٚیہِ یِم دوٗرِ پٮ۪ٹھ لول برنہِ یتھ مجلس حسینس، تِہنٛدِ ناو بیٚیہِ آغا صٲبنہِ ناو بُلند اکھ صلوات۔ اللہم صل علی محمد۔ ییٚلہِ معراج کوٚر جناب رسول خدا، ووتُم حضرتس أتھۍ سماعتس۔ سپنُس بوے علی ہم خان۔ اللہم صل علی محمد۔ وَن حظ۔ بوزُم حضرتس تٔتھۍ سماعتس بوزُم۔ بوے ہم خانو سپنُس بوے علی۔ اللہم صل علی محمد۔ اللہ اکبر۔ ییٚلہِ رسول خدا معراجس ووت، خان آس برونٛہہ کُن، خان آس۔ عرض کوٚرُن، یا اللہ، خوٗن شوٗبکھ ژٕ پانے، یتھ گوٚژھُم شریٖک۔ شریٖک کُس دیُتنس؟ حیدرِ کرار۔ اللہم صل علی محمد و آل محمد۔ حضرت فاطمۃ الزہرا بلند صلوات۔ اللہم صل علی محمد و آل محمد۔ خوٗن شوٗبکھ پانے پروردگار۔ ییٚلہِ رسول خدا برونٛہہ کُن، علی مرتضیٰ آو برونٛہہ کُن، اللہ اکبر۔ یعنی یُتُے وَن، ییٚلہِ زٔمیٖن پٮ۪ٹھ جناب رسول خدا کرِ ہے نہٕ، وٕچھِ ہے نہٕ امیر المومنینس، بے قرار اوس گژھان۔ یِہوٚے نہٕ یہِ اوس اورٕ۔ اگر علی مرتضیٰ زیارت کرِ ہے دۄہس منٛز رسول خداہس، بے قرار اوس گژھان امیر۔ یہِ بے قرٲری یٔژھ نہٕ پروردگارن۔ توے ییٚلہِ معراجس کھولُن رسول اللہ صلی اللہ علیہ وسلم، سۭتۍ کھولنس امیر المومنین علیہ السلام۔ یا یِتھ کٔنۍ، یا رسول اللہ، مےٚ دوٚپ ڈٲلیا تھاوے عرشس پٮ۪ٹھ۔ یُتھ مہمان اوسُم نہٕ کانٛہہ۔ پتہٕ کٔر مےٚ دِلس نظر، مےٚ دوٚپ، بہٕ وٕچھٕ کانٛہہ چیٖز کُس چھُے پسنٛد۔ مےٚ پتہٕ اگر کانٛہہ اوس، سُہ اوس صرف امیر المومنین۔ اللہم صل علی محمد و آل۔ ییٚلہِ پیوٗرۍ رسول خدا بیٚیہِ علی مرتضیٰ، تُہۍ پٔرِو نا بُلند صلوات۔ اللہم صل علی محمد و آل۔ ووت عرشس پٮ۪ٹھ، تِم ٲسۍ دپان، یہِ چھُ مالک رحمتُک سریٖر، چھُس وصی بے نظیٖر، یہِ چھُ مالک علی شاہ مردانو، علی شاہ۔ محمد۔ واسطہٕ چھُ یِمنٕے جنابن ہُنٛد۔ یِم تہِ ییٚمہِ دُنیا منٛز دوستدار، دوستدار باے، ذٲکریٖن۔ سانٮ۪ن امواتن سان یِم تہِ علماء دیٖن پننِس رحمتس کُن نیٖتھکھ مخصوٗص آغا صٲب، یِہٕنٛز سارنٕے، یِمن سارنٕے ہٕنٛز قبر کر پُر نوٗر۔ آمین۔ روح کر مسرور۔ آمین۔ با محمد و آل محمد کرُکھ مشہوٗر۔ آمین۔ سوزو بُلند اکھ صلوات۔ اللہم۔ صل علی محمد۔ آواز آیہِ از طرفِ خدا۔ کس؟ جناب رسول خدا۔ آس ندا یا رسول اللہ۔ یا رسول اللہ، غدیر چھُ زٔمیٖنہِ پٮ۪ٹھ، تَتھ چھُ وقت۔ تَتھ چھُ وقت۔ ییٚتٮ۪تھ کیٛاہ کَرَکھ، ییٚتٮ۪تھ کیٛاہ کَرَکھ؟ کَرُن وصی تہٕ وزیٖر، وٲرِث سریٖر، کَرُن وصی۔ ییٚلہِ اَسہِ تہِ پتہٕ مرثی گٔے یاد، أسۍ چھِ جوشس منٛز یِوان۔ محبت رسول۔ بِلکُل، بِلکُل، بِلکُل۔ یہِ گوٚو واریاہ۔ أسۍ تہِ دَپان زٲگرَس نہ، أسۍ پیارو۔ مقصد چھُ یُتُے، مےٚ چھُ یاد، باقین چھُ یاد۔ مِصرٕ وَنُن چھُ مےٚ اَمہِ موٗجوٗب، سارنٕے تہِ ٲس گژھان۔ آ، اَصلی چھےٚ تی، باقٕے ییٚلہِ یِمن الفاظ آسن پَے، وَزن نیرِ پانَے۔ ییٚمِس نہٕ پَے آسہِ بہٕ کیٛاہ وَنہٕ، سُہ ہیٚکہِ نہٕ ؤنِتھ۔ تٔمِس چھِ یِوان کمزوری۔ توجہ رَژھ کھنٛڈ کَرُن۔ بُلند پرواز۔ اللهم صل على محمد۔ کَرُن وصی تہٕ وزیٖر، وٲرِث سریٖر، کَرُن وصی۔ حضرت امیر سپنُس فرمانو حضرت۔ خدا تھٲیِن بحق فاطمۃ الزہرا یہِ کرُن قبوٗل۔ آمین یا اللہ۔ آواز تہِ چھِ جناب زینب سُنٛد، اَسہِ کر مدیٖنہٕ واتُن نصیٖب۔ آمین۔ اَسہِ کر کربلا واتُن نصیٖب۔ آمین خدایا۔ اَسہِ کر شامٕچ زیارت۔ آمین خدایا۔ حضرت امیر، حضرت امیر۔ ییٚلہِ واتَکھ، یُس یہِ حٲجی چھُنہ گژھان، یِم گٔمٕتۍ آسان تِمن۔ ییٚلہِ نظرِ یٲژ چھِ پٮ۪وان روضے رسول اللہ، تٔمِس چھُ باسان برابر یہِ چھُ جنتُک ہوا۔ ییٚلہِ نظر چھُ کران خانہ کعبس، اَتہِ چھُنہٕ پتہٕ روزان۔ خدا کٔرِن تور واتُن نصیٖب۔ آمین۔ یا رسول اللہ، گۄڈٕ دِن عرشسٕے پٮ۪ٹھ پنُن وصی قرار۔ کُس؟ امیر المومنین۔ غدیرس چھُ وُنہِ وقت، ییٚتی دِن گۄڈٕ قرار۔ بہرحال، وۄنۍ چھُ تۄہہِ مرثی پَیی، تبرکن ہُنٛد زبان۔ ذکر علی مرتضیٰ، یعنی دعا کہِ جناب امیر المومنین، جناب جبرائیل کران دعا، بہٕ وٕچھٕ ہا یہِ منبع آبُک، آگُر آبُک، وُزن جاے آبٕچ کتہِ چھِ۔ پروردگارن کوٚرُس دعا قبوٗل، 70,000 پارٕ بخشنس درٛاو، ووت بسویہِ فرات۔ امہِ پتہٕ وٕچھُن باغا چٔلِتھ۔ اتھ منٛز ژاو، اتہِ وٕچھُن نوٗر یِوان۔ اَمے نوٗرٕ پوٚک جناب جبرائیل۔ خدا کٔرِن اَمے نوٗرٕ سۭتۍ سٲنۍ دِل منور۔ آمین۔ اتہِ وٕچھُن تختا، تختس پٮ۪ٹھ نداس، یا جبرائیل، کھوژ مہٕ کھس۔ اتہِ وٕچھُن پردہ منٛزٕ باگ آویزان۔ یہِ نہٕ ژورو طرفو کُنے طرفہٕ بنٛد۔ اتھ بۄن کُن کٔرٕن نظر، اتہِ وُچھُن پنجے مبارک، امہِ منٛز وُچھن پانٛژھ نہر جٲری گژھان۔ اللهم صل على محمد وآل۔ یُتُے اوس مقصد جناب جبرائیلس، بہٕ وُچھٕ ہا آبٕچ وُزن جاے۔ مگر ییٚلہِ یہِ پنجہِ وُچھُن، امہِ پتہٕ تُلِن اتھٕ بدرگاہہِ۔ یِتھ کٔنۍ أمۍ سُنٛد دعا قبوٗل کوٚرُن، یا اللہ، شفیع چھے جناب زینب، تِتھ کٔنۍ بدرگاہ سیوٚدُے نیٖزِ۔ ژھوٚٹ پہم چھُ اتھ بدرگاہ، یا یِتھ کٔنۍ میچھِ یِتھ کٔنۍ تِتھَے کٔنۍ وَنو بدرگاہ۔ ادٕ کَرِ التجا۔ محمد۔ سختی یِم نہٕ واللہ۔ اتھ چھِ گواہ حضرت زہرا۔ اگر ژاپن، مگر تھوٚد پہم روٗزِو نا تُہۍ مولا سٕنٛدۍ ناو زٕ ترٛےٚ دٲیرٕ۔ یوٗت تۄہہِ طاقت آسہِ تھوٚد نِنَس، تیوٗت ؤنۍ زِ آب۔ سپنُم معلوم آب، آب منبع۔ فی الحال، فی الحال۔ صلوات بلند۔ اللهم صل على محمد۔ اے تُہُنٛد دِل پھٔلرٲیِن فاطمہ زہرا۔ دِل پھٔلروو نا؟ توے۔ تُہُنٛد دہان پھٔلرٲیِن حضرت زہرا۔ یہِ رلٲیِتھ ونو نرم پہن تہِ فی الحالٕے۔ سپنُم معلوم منبع آب، منبع۔ اللهم صل على محمد۔ اما معبودا۔ چھُ کوہہِ محتشم شخص محترم تہٕ محتشم۔ صلوات۔ اتھ چھُنہٕ بیٚیہِ کلس کرُن کینٛہہ، ونُن۔ کینٛہہ۔ اتھ چھُ ونُن۔ بِلکُل جناب، واللہ۔ یِم برونٛہہ کنہِ آسن۔ خۄدا تھٲیِن سارنٕے ہُنٛد سایہِ۔ خۄدا تھٲیِن تُہُنٛد سایہِ بہار۔ آمین۔ یُس دٔچھِس آسہِ بِہِتھ، پتہٕ ونہِ نہٕ یِتھ کٔنۍ چھُنہٕ تٔمِس کرُن۔ تٔمِس چھُ بوزُن، اَسے ڈول تہٕ اَسے شیر۔ ژھوٚٹ چھُ ونُن محتشم۔ چھُ کوہہِ شخص محترم۔ اللهم صل على محمد۔ وۄنۍ پیٲرۍ زٮ۪م زٕ وَندَے۔ معبود کرتم محرمِ احوال۔ اللهم صل على محمد وآل۔ بس، بس، ووتُس مقصدس۔ معبود کرتم۔ وۄنۍ یہِ سپنُم معلوم، یہِ آبٕچ وُزن جاے کتٮ۪تھ چھِ، یہِ آبُک آوُر کتٮ۪تھ چھُ۔ مگر یا اللہ، وۄنۍ چھُم تمنا، یِتھ کٔنۍ مےٚ یہِ زیارت، یہِ حاجت کوٚرُتھ روا، وۄنۍ چھُ مےٚ تمنا، ییٚمہِ پنجہِ زیارت کٔرتھم، ییٚمہِ گُلہِ زیارت کٔرتھم نصیب، ییٚتِتھ یہِ نوٗر وۄتھان چھُ۔ یا اللہ، مےٚ کر أمِس جناب سٕنٛز زیارت نصیب۔ آمین۔ اللهم صل على محمد۔ ؤنِو، ؤنِو، اَتھٕ تُلو، دۄنوَے اَتھٕ تُلو، یا اللہ، یا اللہ، شفیع شاہ جناب زینب۔ مےٚ ووٚن گۄڈَے، یہِ چھُ آز منٛگنُک دۄہ، یہِ چھُ امام جواد سُنٛد دۄہ آز، شہادت امام جواد۔ وٕنکیٚس دیُت خۄدایَن توفیٖق۔ اَمہِ دروازٕ تَل چھُنہٕ کٕہٕنۍ نیران خٲلی۔ أسۍ تہِ نیروس نہٕ۔ دَپوس، یا اللہ، قسم چھُے جناب زینب سُنٛد، اَسہِ سارنٕے کر کربلا واتُن نصیب۔ آمین۔ توٚتام مہٕ تُلہٕ ییٚمہِ دُنیا منٛزٕ، یوٚتام نہٕ واتو در صحرایہِ کربلا۔ در نظر چھِم بیمار، ییٚتہِ تہِ یُس بیمار، ییٚتھۍ وقتس منٛز شفایہِ کٲمل۔ یعنی عزاداران امام حسین، دوستو، مےٚ تگہِ نہٕ تۄہہِ منٛز ونُن، مگر ییٚلہِ تر گژھِ نا أچھ، ژٕ زان بہٕ چھُس برابر خۄدایس برونٛہہ کنہِ وٕنکیٚن۔ اتھ چیٖز تُل تہٕ فٲیدٕ۔ ییٚلہِ وۄنۍ رخسارو پیٚٹھۍ وسہِ، تیٚلہِ تری ژےٚ پانے فِکر۔ یعنی مےٚ چھُ خۄدایس سۭتۍ وٕنکیٚس کتھٕ چھُس کران، اَتہِ چھِ ژےٚ پانس تام۔ سٲری ونان، یا جبرائیل، ندا آو جناب جبرائیلس۔ سپنُس ندا۔ اَمہِ پتہٕ چھُم نا رلٲیِتھ وَنُن۔ تُلس دیٖزٮ۪م زیچھر، کھیٚیزِ نہٕ کینٛہہ۔ ییٚتٮ۪تھ بوٗزِ، تُل پردٕ اَن بجا، عرض و سلامے تُل۔ بیٚیہِ وَن۔ بس۔ یہِ اکثر ٲسۍ پران، ییٚلہِ دعا صلوات پرو، اَمہِ پتہٕ منٛگو پنٕنۍ حاجات۔ ہا؟ خۄدا کٔرنس قبر پُر نوٗر۔ آمین۔ ذاکر صٲب۔ تِم ٲسۍ پران، ییٚلہِ صلوات پرو، پتہٕ منٛگ حاجات۔ پتہٕ پر بیٚیہِ صلوات۔ ییٚلہِ زٕ کرِ خۄدا قبوٗل، یِمن دۄن ہٕنٛدِ برکت کرِ چون حاجت تہِ روا۔ مٔنٛگِو حاجات، پتہٕ پرو بیٛاکھ اکھ صلوات، تَمہِ پتہٕ وَنہٕ بہٕ أمِس، مٔنٛگِو حاجات، نظر تھاو ژٕ حاجان۔ مےٚ تہِ مُشکِل، تۄہہِ تہِ مُشکِل۔ یا اللہ، شفیع شاہ جناب زینب۔ ییٚمِس ییٚمِس مُشکِل ییٚتہِ وقتس منٛز کَرُس مُشکِل آسان۔ آمین۔ ادے فاطمہ الزہرا صلوات۔ اللهم صل على محمد وآل۔ تُل پردٕ اَن بجا۔ عرض و سلام۔ بس، وۄنۍ عزاداران امام حسین، وۄنۍ چھُنہ وَدُن مےٚ تُلُن۔ وۄنۍ کٔرۍزِ صلوات حالس۔ یہِ ؤنۍ زِ بیٚیہِ اَکہِ لَٹہِ۔ سپنُس ندا۔ امام حسین آو بیٚیہِ۔ یا جبرائیل۔ بخت گٔے بیدار، تُل پر۔ ؤنِو، ؤنِو جناب بیٚیہِ۔ تُل پر، ژٕ وٕچھکھ۔ ژٕ کَرَکھ زیارت، اللہ اکبر۔ پٔتِم بار بیٚیہِ۔ تُل پردٕ اَتے پٮ۪ٹھ۔ سپنُس نداے۔ دعا وَنو یِمن۔ ذاکر صٲب، وَن حظ اَکہِ لَٹہِ بیٚیہِ۔ وَن اَکہِ لَٹہِ۔ سپنُس نداے۔ اللہ اکبر۔ عزادارانِ امام حسین۔ یہِ تھاو ذہنس منٛز، پتہٕ ؤنِو۔ تِکیٛازِ وننس چھُم مقصد۔ سپنُس نداے۔ وۄنۍ دِژ کَن، یعنی دعا موٗجوٗب۔ اوٚش سپنہِ جٲری۔ حوضِ کوثرس پٮ۪ٹھ آز چھُ علی مرتضیٰ۔ رِوایتس منٛز ملک چھِ آسان تمنا کران، أسۍ تہِ چمہو آبِ کوثر شیرِ خۄدایہِ سٕنٛدِ اَتھٕ۔ علی مرتضیٰ آسہِ آب چاوان دوستدارن، دَپٮ۪کھ، چیٚیِو، یہِ چھُ وعدٕ، تۄہہِ ووٚنوُ حسینس، یہِ کیٛاہ چھُ جنت۔ اللہ اکبر۔ سورہ بنیا، مگر کلام کرِ علی مرتضیٰ۔ دَپٮ۪کھ، چیٚیِو، چیٚیِو آب۔ مگر آب چیٚیوا؟ بہٕ وَنہٕ تۄہہِ دوستن، آب چٮ۪موا أسۍ؟ علی مرتضیٰ کرِ کلام۔ دَپٮ۪کھ، تُہۍ چیٚیِو ترٛیش، یہِ کیٛاہ چھُ جنت؟ مگر میانٮ۪ن کورٮ۪ن بنیو نہٕ 40، زینبس بنیو نہٕ 40 دۄہن آب۔ امرِ ربِ جلیل فوراً کرِ تعمیل، فوراً۔ کربلا۔ وٕچھان کیٛاہ چھِ؟ أسۍ کیٛاہ وٕچھان؟ أسۍ چھِ وٕچھان حسین کۄچھِ منٛز علی اصغر۔ ہاے، ہاے، ہاے۔ اے مول، تُہۍ چھِو نا مےٚ زانان؟ مےٚ چھُ بٔڑۍ باب رسول اللہ۔ مےٚ چھِ دید زہرا۔ کیٛاہ جواب ؤنِو روزِ محشر؟ علی مرتضیٰ سٕنٛدِ پوٚتُر دار۔ رب جلیل مولا۔ اتھ چھِ گواہ جناب زہرا۔ مےٚ ووٚنو گۄڈَے کینٛہہ مرثی آسہٕ مےٚ آغہٕ صٲبَس پسنٛد۔ زن چھُس بہٕ دٮ۪بہ خانس منٛز وٕنکیٚس۔ أچھن تل چھُم نا ییٚلہِ یوٚتُتھ بہٕ اوسُس واتان، سُہ اوس بیاض کران بنٛد۔ پتہٕ اوس اوٚش آسان جٲری جناب۔ خدا کٔرِن بحقِ فاطمۃ الزہرا أمِس جناب سٕنٛز قبر پُرنوٗر۔ آمین۔ بوٗزِتھ امرِ ربِ جلیل فوراً۔ انشاءاللہ یور آیہِ فاطمہ زہرا۔ صبر، صبر۔ امام حسین۔ یا حسین۔ بس، بس، زٕ ژور مِصرٕ۔ تی وَنَے، تی وَنَے۔ بس، بس، قرار ہے، تیری چھے حضرت زہرا، مےٚ چھِ ذٲکِر پیاران۔ بوٗزِتھ یہِ خبر۔ دوٚگا دِمو۔ اگر نہٕ تکلیٖف گژھِ، لیلہٕ کران ونو۔ تبر آیم تب۔ اے عزادارو، تُلِو نا نرِ خاخا ملنا۔ اَمہِ پتہٕ چھےٚ کانٛہہ مُصیٖبت؟ دَپان، مےٚ آو یاد، کیٛاہ؟ بہٕ چھُس کربلاہَس منٛز وٕچھان، حسین چھُ میدانَس منٛز، ظٲلِم چھُ برٛونٛہہ کنہِ، علی اصغر چھُس کۄچھِ پٮ۪ٹھ۔ دِلہٕ منٛز چھُس بہٕ یہِ کران محسوٗس۔ بوٗزِتھ یہِ خبر آیم تب۔ یاد۔ ہاے، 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 ہاے۔ نہ یِم دِل کربلا آسن وٲتۍ۔ سُہ کربلہُک کانٛہہ تہِ آب۔ اے زوال چھُنہ مجلِسہِ منٛز۔ چاکھا بودِ۔ یاد آم کربلہُک کانٛہہ تہِ آب بودِ۔ سورہ بنیا وۄنۍ امام حسین، نہ پتھر بیٚہہ۔ ژٕ بیٚہہ نہ پتھر، امام حسین روزِ رٲضی۔ یاد آم کربلہُک کانٛہہ تہِ آب بودِم نا۔ کیٛاہ حض وَنو؟ ؤنِو نا تُہۍ مےٚ کربلا۔ وۄنۍ چھِو تُہۍ وٕچھان، استاد چھُ حسین۔ ہاے ہاے۔ کۄچھِ پٮ۪ٹھ علی اصغر۔ ہاے ہاے ہاے۔ ظٲلِم چھُ ہورٕ، کیٛاہ چھُ وَنان حسین؟ یعنی اگر کانٛہہ اوسُس دروازس پٮ۪ٹھ یِوان، برونٛٹھٕے اوس دَپان، "أمِس دِیِو حاجت روا کٔرِو۔" دَپان ٲسۍ، "یا حسین، أمۍ موٚنگُے نہٕ۔" ہاے ہاے۔ دوٚپنکھ، یوٗت کال یہِ منٛگہِ حسین کرِ نہٕ برداشت۔ ہاے ہاے۔ یِہوٚے چھُ استاد۔ سُہ ریشہِ چھوٚت۔ اتھ گوٚو سیٖنہٕ وایُن۔ ہاے ہاے۔ زبرخاست ما چھُ موقعہٕ وننس۔ سُہ ریشہِ چھوٚت التماسو اوس کران سادٕ۔ ہے واللہ، یہِ چھُ اوس کران سادٕ۔ کانٛہہ تہِ آبن جگر زول دِیتُم تریشا۔ نہ، نہ، یِم بٮ۪مار آسن، یِمن حاجات آسہِ، یِم نجف آسن وٲتمٕتۍ۔ ہاے، ہاے۔ ہے، کنا استاد روٗد۔ ہاے، ہاے۔ دِیتُم تریشا۔ ییٚتٮ۪تھ بِہِتھ چھُ۔ ہاے۔ حسین چھُ اِستاد۔ تۄہہِ ما گژھِ آب بِہِتھ وَنُن؟ یورٕ ما گوٚو حسین آب؟ ٲسِس مٲلِک کیٛاہ اوسُے؟ اورٕ ٲسِس، اورٕ ٲسِس۔ اورٕ ٲسِس۔ ہے۔ بُتھ۔ آلو دِہم نا عباس بایو۔ روٗدُس نہٕ اختیار ژھٹہِ۔